علاوٕ اکھ ان پڑھ انسان تہِ کھڑا ؤتھِتھ پٔرِتھ، مگر یِمن مرثین منٛز چھِ معنی خیز الفاظ۔ صلوات پٔرِو زٕ۔ کیٛاہ کوٚرُتھ أمِس انسانس؟ دیُتتھس اَوٕ شرفا ممکنن پیٹھ شرفا۔ صلوات۔ بس تقریر کرنٕچ صلٲحیت چھم نہٕ، مگر یِمن مصرعن یہِ أمۍ صاحبِ کلامن ؤنۍمٕتۍ چھِ، خۄدا ؤلنس پننہِ رحمتہٕ سۭتۍ، دۄن دۄن لفظن منٛز۔ أمِس انسانس دیُتُتھ ممکنن پٮ۪ٹھ شرف، گویا کہِ یہِ تہِ کائناتس منٛز پروردگارن خلق کوٚر، یِمن سارنٕے ہٕنٛز یہِ بادشٲہی کٔمِس دِژٕن؟ انسانس۔ دیُتتھس اوے یِمن ممکنن پٮ۪ٹھ شرفا۔ مگر کیٛاہ ووٚنتھس؟ دوٚپتھس، دیُتتھس اوے شرفا ممکنن پیٹھ صلوات۔ کوٚرتھس وٲجِب تکلیف أمِسٕے نفع، أمِسٕے نفع۔ صلوات حض۔ ٹوٹے پھوٹے لفظن منٛز أمِس انسانس کٔرِتھ ژےٚ تکلیف، مگر یہِ تکلیف کیٛاہ چھُ؟ یہِ چھُنہٕ تکلیف کینٛہہ، یہِ چھُ پروردگار سٕنٛز اَسہِ حُکم۔ کیٛاہ؟ صُبحٲے ییٚمہِ ساتن وۄتھُن چھُ، پٔتمہِ شبہٕ چھُ یہِ بستر ترٛاوُن، شب نمازا چھِ پرٕنۍ، یا کٲنٛسہِ مروت کرٕنۍ، یا برابر اسلام کٮ۪ن احکامن پٮ۪ٹھ پکُن۔ اتھ پٮ۪ٹھ یہِ چھُ واریاہ مُشکِل، اوے چھُنس۔ بیٚیہِ کیٛاہ ووٚنتھس؟ دوٚپنس، روز توحیٖد شٲہِد، روز توحیٖد۔ مے زانے وٲحِد۔ صلوات۔ یعنی بنی نوع انسان، ییٚمہِ ساتن ژٕ بلوغیتس منٛز واتکھ یا بلوغیتٕے برونٛٹھ عقلہِ ہٕنٛدۍ آثار ژےٚ نمودار گژھنَے بچپن ترٲیِتھ، امے ساتہٕ چھُ پروردگار ونان، روز توحیٖدس شٲہِد۔ یعنی گۄڈٕ کیٛاہ چھُے پرُن؟ لا الہ الا اللہ۔ صلوات پٔرِو گۄڈٕ۔ ییٚمہِ ساتن ژٕ بنی نوع انسان اتھ توحیٖدس پٮ۪ٹھ پککھ، اتھ کلمس پٮ۪ٹھ پککھ، امہِ سۭتۍ کیٛاہ سپدی؟ کُنہِ ذات زانے وات۔ ییٚمہِ ساتن ژٕ پرکھ کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، علی ولی اللہ و وصی رسول اللہ صلی اللہ علیہ وآلہ وسلم و خلیفتہ بلا فصل، ییٚمہِ ساتن ژٕ اتھ پٮ۪ٹھ با عمل روزکھ، تیٚلہِ روزکھ نہٕ ژٕ انسان انکمپلیٹ کِہیٖنۍ، تیٚلہِ روزکھ نہٕ ژٕ نامکمل کِہیٖنۍ۔ صلوات۔ بس اختصار چھُم کرُن، واریاہ چھُ وقتٕچ تنگی چھُ واریاہ، مٔنٛزۍ مٔنٛزۍ کینٛہہ مصرٕ۔ خدایا، چٲنۍ ثٲبت صفات، صلوات۔ ادا بہٕ وَنہٕ زُو، بہٕ وَنہٕ، مگر ہمتہٕ سان تھوٚد پہن۔ اصخٲنی ہٕنٛدۍ اصوٗل زٕ ترٛےٚ دٲیرٕ تھوٚد پہن۔ خدایا معبودا، چٲنۍ ثٲبت صفات، چٲنۍ کٔرِو صلوات، کٔرِو۔ اَکٕے کَتھ وَنو بہٕ، مصرٕ ڈَلہِ، مصرٕ ڈَلہِ کیٛاہ گژھِ، پرواے چھُنہٕ کینٛہہ، مگر کتھو بغٲر۔ بوٗزِو تُہۍ وۄنۍ بیٛاکھ کتھ تہِ، دِمو بہٕ تۄہہِ پژھ کھٔنۍ ہُنٛد اصوٗل اکھ۔ ییٚمہِ ساتن مرثین ہٕنٛدِس وزنس پٮ۪ٹھ ہولڈ آسہِ نہٕ کِہیٖنۍ، ہٮ۪کان چھُ گٔژھِتھ کُنہِ جایہِ، اَمہِ ساتن گژھِ ذٲکِر سٕنٛدِس اِشارس کُن نظر تھاوٕنۍ۔ پٔرِو صلواتا پننہِ سلامتی۔ خدایا چٲنۍ ثٲبت صفات، چٲنۍ ثٲبت صفات۔ صلوات۔ نہ، نہ، مےٚ وٕچھن وٕنۍ ایڈمنسٹریشن وٲلۍ دولہٕ زُو وَندَے۔ توجہ، توجہ، انتظامیہ چھِ آسان واریاہ پریشٲنی۔ خدایا، وۄنۍ وٕچھِ ہا بہٕ ژٕ کمہِ اندازٕ چھُکھ، بہٕ وٕچھِ ہا چٲنۍ خدٲیی کیٛاہ چھِ۔ خدایا، چٲنۍ ثٲبت صفات، بہٕ وٕچھِ ہا بہٕ کم کم شرف چھی ژےٚ پروردگارن نموٗد۔ خدایا، چٲنۍ ثٲبت صفات۔ متکلم مرید واہے، متکلم مرید صادق واہے۔ صلوات۔ خداے سٕنٛز صفت چھُس بیان کران۔ متکلم مرید صادق واہے۔ خدایا، خدایا، قادر عالم قدیم بذات، قادر عالم قدیم بذات۔ صلوات۔ سۄے صفت چھے یۄسٕے چھے ذات، سۄے صفت چھے۔ صلوات۔ معبودا، خداے سٕنٛز ذِکِر چھُنا کران ووٚنمُت وضو۔ قادر عالم قدیم بذات، قدیم بذات۔ سۄے صفت چھے یۄس چھے ذات، سۄے صفت چھے۔ صلوات۔ بلاے لگے۔ وقت ما چھُم؟ وقت ما، مےٚ نَے چھُنہٕ وقتٕے۔ مےٚ نَے چھُنہٕ، بہٕ زو پنُن مدعو۔ سۄے صفت چھے معبودا یۄس چھے، خدایا، رحم کرن والہِ خدایا، قدیم بذات قٲدر عٲلم۔ تُلہ ووٚنمو وضو، ؤنِو سۄے صفت چھے یۄس چھے۔ بلاے لگو۔ بہٕ وَنَے زُو پَنُن۔ یۄس أمِس توجہ، ییٚلہِ یہِ لۄکُٹ بچہٕ آسان چھُ، یہِ کوٗتاہ ماجہِ ٹوٹھ آسان؟ توجہ چھُو حظ؟ یہِ کوٗتاہ ماجہِ ٹوٹھ آسان؟ أمِس ماجہِ چھُ واریاہ تکلیف پٮ۪وان أمِس نوزائیدٕ بچہٕ سٕنٛدِ سۭتۍ تُلٕنۍ۔ بسترس منٛز چھُ بول براز کران، یہِ موج چھِ امہِ جایہِ پانہٕ شۄنٛگان، أمِس تُلان بیٚیہِ یِتھ کُن، أمِس گوٚژھ نہٕ تکلیف واتُن کِہیٖنۍ۔ توجہ چھا حظ؟ بلاے لگو۔ توجہ، توجہ، توجہ۔ بیٚیہِ وَن، بیٚیہِ وَن، بیٚیہِ وَن۔ مگر پروردگار ونان، دپان، اے انسان، مہ کٔرۍزیو پننٮ۪ن گۄنہن کُن نظر۔ دپان، ادا یُتھ چھُکھ ژٕ تیُتھ۔ خدا صٲب ونان، یُتھ چھُکھ ژٕ تیُتھ۔ تمہِ پتن چھُکھ ژٕ مےٚ تیوٗت 70 گُنہٕ ٹوٹھ، یوٗت أکِس ماجہِ لۄکُٹ بچہٕ چھُ آسان، یوٗت چھُ خداے رحمت وول، یوٗت چھُ خداے رحمت وول۔ بس زٕ وَنو، زٕ وَنو۔ حضرت زہران کٔرِو تُہۍ پنٕنۍ نظر۔ آے، أسۍ گۄناہگار چھِ خدایا، قدیم بذات قٲدر عٲلم۔ سۄے صفت چھے یۄس زٕ وَنٛدو دِل پھٕٹِتھ کٔرۍزیوم آمیٖن۔ بلاے لگے۔ زٕ وَنٛدو، زٕ وَنٛدو، زٕ وَنٛدو۔ مولا سٕنٛز درٕے چھو دِل پھٕٹِتھ کٔرۍزیوم آمیٖن۔ مےٚ چھُ پنُن عزیٖز پٔتمیو دۄیو ؤریو پٮ۪ٹھٕ بٮ۪مار۔ سُہ گوٚو قٲدِر صٲب ہونٛجیریُک۔ ییٚتٮ۪تھ پیٚیَم تٔمۍ سٕنٛدٮ۪ن یِمن نوٗرِ چشمن کُن نظر، حضرت زہرا کٔرِن امام حسین نہِ پاسہٕ، امام حسین نہِ پاسہٕ، بہ پاسہِ بیماری کربلا، امام زین العابدین علیہ الصلوۃ والسلام۔ خدایا، از چھُ وسیلہٕ تہٕ شفیع امام حسین نہِ بیمار کوٗر۔ پرٛٮ۪تھ بیمارس سان کر تٔمِس شفایہِ کٲمل عطا۔ تس کر پرٛٮ۪تھ بیمار سان شفایہِ کٲمل عطا۔ ہے، مےٚ مۄکلیو وقت، تیٚلہِ کیٛاہ کرٕ؟ خدایا، سۄے صفت چھے یۄس خوفِ خداس منٛز ودُن، یہِ چھُ بٔڑ عبادت۔ خوفِ خداس منٛز ودُن، یہِ چھُ بٔڑ عبادت۔ بس کرٛیکھ ؤنِو زٕ وَندو۔ خدایا، خدایا۔ تَلہٕ ؤنِو یہِ قدیٖم بذات۔ قادر عالم قدیٖم۔ بس بلایہِ لوٚگُو۔ کرٛیکھ ؤنِو۔ یا اللہ، ازلا، ازلا، ٹپ دِتھ ؤنۍ زِ ازلا۔ چٲنِس اولادس۔ خدایہِ پتہٕے چھنہٕ ژٕ کر پٮ۪ٹھ چھُکھ۔ اسہِ چھنہٕ پتہٕے ژٕ کر تانۍ آسکھ۔ سرمدِ انتہا یِتھے کٔنۍ ابدس۔ اللہ اکبر۔ کمال و جلال و کیٛاہ چٲنِس اسمس۔ کمال و جلال و صلوات۔ دل حض چھُم شہلان حضرت زہرا سٕنٛدِ عظمتُک قسم۔ بہٕ وَنو یُتُے، یَتھ دٲیرَس منٛز چھُ امام زمان علیہ الصلوۃ والسلام، سون حٲضِر امام، عمامہٕ وٲلِتھ آسان۔ از کرس اپیل، دپس، مولا، قسم چھی پننہِ بٔج دٮ۪دِ حضرت زینب کبریٰ سُنٛد، نۄمن پرن والٮ۪ن ہٕنٛدۍ خانہٕ کر دِنہٕ دُنیا آباد، نۄمن پرن والٮ۪ن ہٕنٛدۍ خانہٕ کر دِنہٕ دُنیا آباد۔ خدایا، ژےٚ نہٕ مرے، ژےٚ نہٕ۔ یہِ ؤنۍزیو، ژےٚ نہٕ مکانو، ژےٚ نہٕ مرے، جسم و ترکیب مکانو بیٚیہِ ژینہٕ۔ صلوات حض ونو۔ پروردگار، ژےٚ چھے نہٕ نِندٕر یِوان، ژٕ چھُکھ نہٕ آرام کران، ژےٚ کُنہِ ہر چیٖزس پٮ۪ٹھ نظر، ژےٚ نہٕ مرئی جسم ترکیب، ژٕ نہٕ کُنہِ چیٖزس ہیوٗ کِہیٖنۍ۔ خۄدایہِ سٕنٛدۍ تعریٖف کران مرزا صٲب، ژےٚ نہٕ مرئی جسم ترکیب، ژےٚ نہٕ مکانو۔ بیٚیہِ کیٛاہ؟ معبودا، ژےٚ کُنہِ طرفس نہٕ احتیاج، ژےٚ کُنہِ طرفس نہٕ۔ ژےٚ کُنہِ طرفس نہٕ احتیاج۔ اتھ چھُ پٔتِمن، وۄنۍ چھُ استاد ذاکرین ونان، سٲر اصلی چھُ امکانو، یا وۄنۍ چھِس ونان ذٲکر سورُے جہانو، سٲرِس جہانس منٛز چھُ اکوے یِوان، بلکہِ پروردگار عالمین چھُ آسمانن زٔمیٖنن ہُنٛد مٲلِک۔ توجہ چھا؟ تُہۍ ؤنۍزیو سورُے امکانو۔ ژےٚ کُن محتاج صلوات۔ بس، بس، توجہ۔ أمۍ چھُ مرزا صٲبن ووٚنمُت اصوٗلِ دیٖن، یِم زن بُنیٲدی چیٖز اسلامٕکۍ چھِ، تِم چھِ پانٛژھ چیٖز: توحیٖد، عدل، نبوت، امامت تہٕ قیامت۔ توجہ۔ اتھ منٛز چھِ دۄن قٕسمن منٛز یہِ گژھان تقسیٖم۔ یِم زن زٕ اہم چیٖز چھِ، تِم گٔے ایٖمانٕکۍ۔ اِشارن منٛز کرو عرض، ایٖمانٕکۍ زٕ چیٖز، اکھ گٔے امامت، بیٚیہِ گٔے قیامت۔ توجہ چھا؟ اگر امہِ نٮ۪بر کانٛہہ ونہِ یِم زٕ چیٖز چھِنہٕ، تِمن چھُ ووٚنمُت تیٚلہِ مرزا صٲبن یِتھ پٲٹھۍ، یُس نہٕ زانہِ دلیٖلا اصوٗلِ دیٖنٕچ دلیٖل۔ توجہ تھٲیزیو، اِشارن منٛز کرو بہٕ کتھ اکھ پیش۔ یُس نہٕ زانہِ اصوٗلِ دیٖنٕچ دلیٖلا بامعنی، امامت کیٛاہ گٔے تہٕ قیامت کیٛاہ گٔے، یُس نہٕ یِم زٕ چیٖز مانہِ، گۄڈٕنیتھٕے ایٖمانہٕ نِش خٲرج۔ توجہ چھا؟ گۄڈٕنیتھٕے ایٖمانہٕ نِش خٲرج۔ بیٚیہِ کیٛاہ گژھٮ۪س؟ دَزِ منٛز نارٕ۔ نعوذ باللہ، نعوذ باللہ۔ صلوات حض ونو۔ توجہ، توجہ اہلِ مجلس۔ یس نہٕ آسہِ محبتِ شاہ، یس نہٕ آسہِ شاہ۔ اگر تۄہہِ ذہن آسہِ مجلس منٛز، کتھ چھُسو ونان، یس نہٕ آسہِ محبتِ شاہ، زانہِ نہٕ امام زمانے پنُن امام۔ اللہ اکبر۔ یس نہٕ آسہِ، توجہ، توجہ، یس نہٕ آسہِ محبت شاہ، زانہِ نہٕ پنُن امام زمانے۔ توجہ چھا حض؟ أمِس کیٛاہ گژھِ؟ سُہ مسلمانے مرِ کٲفرا سو۔ صلوات۔ بس، بس زُمن، بس زُمن۔ ؤلِو، یِمو پانٛژو چیٖزو منٛزٕ اَکہِ چیٖزُک اِشارٕ کرو، یعنی سُہ گوٚو معاد، سۄ گٔے قیامت۔ قیامت دۄہ کیٛاہ احوال آسہِ؟ بوٗزتو محشرٕکۍ مٲدان، او حض ؤنِو یہِ ییٚلہِ وۄتھنے سُہ۔ آ محبوب۔ ہے، یہ زندگی حض چھِ، ہے، یہِ حض چھِ چار دن کی چاندنی، مگر ٲخٕر چھُ روے دیُن پیش رسول خدا، ٲخٕر چھُ روے دیُن پیش امیر المومنین۔ آ محبوب۔ بس میون، بس میون خدا۔ معرفت الہی گژھِ آسٕنۍ۔ معرفت الہی گژھِ آسٕنۍ۔ یِہوٚے گوٚو معرفت۔ پننٮ۪ن گۄنہن گۄڈٕ وَدُن، پننٮ۪ن اعمالن گۄڈٕ۔ آ محبوب۔ کیٛاہ بَلاے لگے، وقت چھُم نہٕ۔ وقت نہ چھُم نہٕ، دُعا وَنتو۔ آ محبو ما۔ کٔرِو، کٔرِو پننٮ۪ن گۄناہن معاف۔ بلاے لگے وقت ما تم۔ خدایا، شفیع چھِ حضرت امام حسین۔ اسہِ کٔرۍ زِ شفاعت امام حسین نصیب، اسہِ کٔرۍ زِ شفاعت محمد و آل محمد نصیب۔ ادری چھو امام حسین، میانہِ طرفہٕ چھُ التماس دعا، دِلہٕ منٛز کٔرۍزیو میانہِ خٲطرٕ دعا۔ آ محبو ما۔ تُہۍ بِہِو نا پتھر مولا سٕنٛدِ ناوٕ۔ بہٕ وَنو زُو پتھر بِہِو نا۔ زُو بلایا لگے، زُو وَنتو یِمن چشمن۔ وقت ہا مۄکلیوم، زُو وَنتو، زُو وَنتو یِمن چشمن۔ بلاے لگو، زُو وَنتو۔ مولا سٕنٛز چودھری پتھر نے بِہِو۔ سٲری عریان، اللہ اکبر۔ بنی نوع انسان ییٚتہِ تھٲیِتھ یِم گۄناہ ژوٗرِ، ژوٗرِ ژوٗرِ کٔرِتھ کارہایہِ بد۔ مگر ییٚمہِ ساتن پگاہ پروردگار انصافس پٮ۪ٹھ آسہِ، بر ممبر آسٮ۪س حضرت رسول خدا۔ توجہ زُو وَنتو، مےٚ کوٚر نا گۄڈے عرض، یِم مرثی چھِ تبلیغ، یِم چھِ تبلیغ۔ اَکہِ اَندٕ آسٮ۪س حضرت رسول خدا، بیٚکہِ اَندٕ آسٮ۪س امیر المومنین علیہ السلام۔ توجہ، بنی نوع انسان، اتہِ تُلنے تھوٚد، اتہِ تُلنے تھوٚد۔ ییٚتہِ اگر کیٛاہ تہِ ٲسی کوٚرمُت، ووٚدمُت ٲسی واریاہ، بٕجہِ بٕجہِ آسنے دِژمٕژ، مرثی آسنے پرِمژٕ، مگر امیر المومنینس برونٛٹھ کنہِ یِم ژےٚ گۄناہ آسنے کٔرمٕتۍ، یِم یِنے برونٛٹھ کنہِ ہاونہٕ۔ توجہ، کمہِ اندازٕ وۄتھکھ اتہِ؟ توجہ، بس چھُ یِہوٚے، بس۔ بیٚیہِ کیٛاہ حوالہٕ؟ زُو وَندے، زُو وَندے، زُو وَندے، زُو وَندے، زُو وَندے۔ آ محبو ما۔ ووٚنمُت۔ چاول آسہِ محشرُک۔ بوٗزتو، آژنکھ نکھن وبال۔ آژنکھ نکھن وبال، پٮ۪ٹھ اتھنے، پٮ۪ٹھ اتھنے نامے اعمال۔ بس، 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 زٕ وَنو۔ مولا سٕنٛز چھو ترٛے پتھر نے بِہِو۔ نامے اعمال پٮ۪ٹھ اتھنے۔ مےٚ مۄکلیو وقت، مےٚ دِیِو زٕ ترٛےٚ مصرٕ پرنہٕ، بہٕ کرٕ تُہُنٛد زحمت تمام۔ وقت ما چھُم زٕ وَنو۔ اتہِ میلہِ سارنٕے عٲملن پننٮ۪ن عملن ہُنٛد جزا۔ کٔمۍ کیٛاہ آسہِ کوٚرمُت، اتی گژھِ ڈِسایڈ کوکُن نیٖہُن۔ مگر فرماوان امام زین العابدین علیہ الصلوۃ والسلام، توجہ، توجہ، توجہ۔ فرماوان امام زین العابدین، رٲوی ونان، یانہِ گژھان اوس سُہ وضو کرنہِ نمازِ خٲطرٕ، رنگ اوس چینج گژھان۔ نمازِ وِزِ اوس رنگ گژھان چینج امام زین العابدینس۔ اصحاب کران عرض، یابن رسول اللہ، کیازِ چھُو رنگ گژھان چینج؟ زرد کیازِ چھُو رنگ گژھان؟ فرماوان سون امام، دپان، پروردگارس برونٛٹھ کنہِ چھُم نا گژھُن، امہِ کِنۍ چھُم رنگ گژھان چینج۔ وۄنۍ کیٛاہ ونان امام زین العابدین؟ سٲری ونان اسہِ، شیعہ امیر المومنین علیہ الصلوۃ والسلامن کیٛاہ ونان؟ پانو بہٕ کوٚت گژھٕ پانو؟ عملاے چھنہٕ مےٚ کانٛہہ عملا۔ چھنہٕ۔ پانو مےٚ کانٛہہ عملا چھنہٕ۔ اللہ اکبر، وۄنۍ کتھ کُن چھم نظر، وۄنۍ کُس بچایم؟ پانو مےٚ کانٛہہ عملا چھُم تاوا، بہٕ کیٛاہ ہٮ۪تھ گژھٕ پیش پروردگار؟ اما امام حسین وَدنُک مےٚ چھُم۔ بھلائی لگو۔ اما تس مظلوم امام حسیننہِ وَدنُک چھُم۔ اما تس کربلا کِس مسافر امام حسیننہِ وَدنُک چھُم۔ مولا سُنٛد چھو پتھر نہیں بِہِو۔ سارنٕے کرو سوال، کیازِ آو یور اتھ دٔسِل پوٗرِس منٛز؟ خۄدا کٔرِنۍ یِمن آباد۔ کیازِ آو یور؟ سارنٕے کرو سوال۔ دٔپِو، ییٚتہِ چھِ مرثی، اَسہِ بوٗز ییٚتہِ چھِ مجلس۔ ییٚلہِ کربلا گوٚو، دور گٔے گُزران، شیٚیمِس امام سُنٛد ییٚمہِ ساتہٕ دور آو، شیٚیمِس امام سُنٛد ییٚلہِ وقت آو، تُہۍ وٕچھِو یِم مرثی کٔمۍ چھِ پرِمَژٕ۔ یہِ نہٕ دٔپِو أسی یٲتۍ چھِ پران، تُہۍ وٕچھزیو کٔمۍ چھِ یِم مرثی پرِمَژٕ۔ بلاے لگے زُوَندے، زُوَندے، زُوَندے۔ کٔمۍ چھِ یِم مرثی پرِمَژٕ؟ اَکہِ دۄہ ووٚن امام جعفر صادق علیہ الصلوۃ والسلام، دوٚپُن، بہٕ بوزٕ ہا مجلس، بہٕ بوزٕ ہا مرثی۔ دوٚپُن، جعفر اپان بوٗزُم چھُ پران مرثی، یہِ چھُ ذٲکری کران۔ مگر کیٛاہ کوٚر امام جعفر صادقن؟ اننوو ناد دِتھ۔ کیٛاہ دوٚپنس؟ دوٚپنس، دۄہ اَکہِ امام جعفر صادق چھُ دپان، اے جعفر اپان۔ امام جعفر صادق انان جعفر افانس ناد دِتھ۔ دوٚپنس، آگہٕ میانہِ فرمٲیِو۔ دوٚپنس، مےٚ بوٗز چھُکھ دپان، اے مرثی امام حسین۔ بلاے لگو۔ کیٛاہ کوٚر امام جعفر صادقن؟ اوٚنُن ناد دِتھ۔ ذاکرس کوتاہ عزت کوٚرُن امامن۔ مےٚ بوٗز مرثی امام حسین۔ حضرتن کوٚرنس سٮ۪ٹھاہ عزت، پانس دٔچھنہِ کنہِ بیہنوو حجتِ خداین۔ مگر کیٛاہ چھُس ونان، پانس دٔچھنہِ کنہِ بیہنووُن، عزت کوٚرُن أمِس ذٲکرس سٮ۪ٹھاہ۔ یِمن ٲسۍزیو عزت کران ذٲکرن، مگر کریکٹر چھُ ضروٗری۔ پانس دٔچھنہِ کنہِ ییٚمہِ ساتن بیہنووُن، کیٛاہ چھُس امام علیہ الصلوۃ والسلام ونان؟ دوٚپنس، ژٕ پَر۔ أسۍ تہِ بوزو۔ اے، أسۍ ییٚتہِ چھا فقیٖر، ییٚتہِ چھا فقیٖر مےٚ دی ہے خاک؟ امام جعفر صادق چھُس ونان، ژٕ پَر تہٕ مرثی، أسۍ تہِ بوزہاو جعفر افانے۔ مگر کیٛاہ ووٚننس؟ یہِ کربلُک طوٗفانے، بہٕ تہِ بوزہا کیٛاہ ووٚن تہٕ کر۔ ژےٚ کیٛاہ؟ جعفر ووٚتھ تھوٚد۔ جعفر چھُ پران مرثیہِ، مگر توجہ دیٖزیو، منٛزٕ گنٛڈنوو پردٕ حضرت امام جعفر صادقن۔ یِم زن باقٕے عیال اوس، مستوٗرات آسہٕ، یِمن دوٚپُن، "تُہۍ بِہِو پردٕ اَپارِ۔" پانہٕ بیوٗٹھ امام جعفر صادق یپارِ۔ ییٚمہِ ساتن مرثی لاجہِ پرنہِ جعفر افغانن، مگر عزادارو، ییٚلہِ ماتم کرِ، ییٚلہِ ماتم کرِ امام جعفر صادق، أسۍ کِتھ کٔنۍ ونو لیل کران؟ آ موے بو، تِژھ مرثی پا۔ اَمہِ اندازٕ پرِ، اَمہِ اندازٕ مرثی، اَمہِ اندازٕ پرِ مرثی جعفر افغانن۔ خاک بر سر اصحاب کرنے، مگر کیٛاہ ووٚنُن؟ کُس ظُلم ووٚنُن امام حسینن؟ آ موے بو وۄنۍ۔ کیٛاہ ووٚنُن ودان ودان؟ امام حسینس شاہ جان۔ زمیٖنہ پتھر دعا منٛگو، زمیٖنہ مولا سٕنٛدۍ ناو پتھر۔ وۄنۍ ودان ودان شاہ حسینس شاہ جان ییٚلہِ نیران گٔے۔ عزادارو، ییٚتہِ چھِنہ جوان، ییٚتہِ چھِنہ پۄترٕ مٲلۍ۔ ییٚلہِ امام حسینس در دِل درٛاے، ییٚلہِ امام حسینس در دِل درٛاے، بشیر ذاکر اَتی روز استاد، بشیر صٲبا اَتی روز استاد، مگر کمہِ اندازٕ ونان، آ موے بو، ادٕ رو۔ پتہٕ مالیو، ہے ناد کٔرِو، امر گوٚو۔ عزادارو، علمدارو، آ بھائی بابرو۔ امام حسین۔ ژٕ وَن دۄہ بلاے الگ۔ امام حسینن پتر دادیو۔ بس، پتہٕ دِیِو نا مولس یِمن۔ بابا گوٚو زُو یِمن چشمن۔ میون زُو فدا یِمن چشمن۔ روٗد کُنُے ناچار، ہٮ۪تھ شیٖر خار ادٕ درٛاو پانے۔ دوٚپنکھ ظٲلمو، تُلو خانہ نبوت، امامتُک بنا۔ یہِ معصوم چھُم بے گۄناہ۔ یہِ پٔتِم ہن وۄنۍ ما لیل کران پوترٕ مالیو۔ تۄہہِ کِنۍ بہٕ چھُس تۄہہِ نِش بہٕ چھُس تانۍ آو حُکُم دِنہٕ، تانۍ آو حُکُم دِنہٕ سادس۔ اقطع کلام الحسین، امام حسینُن کلام ژٔٹِو۔ تانۍ کیٛاہ کوٚرُکھ؟ دوٚپہس، کِتھ کٔنۍ؟ تُہۍ وٕچھِو تیٖر انداز کُس چھُ؟ ساروی کھۄتہٕ تیز تیٖر انداز، یُس علی اصغرس تیٖر لایہِ۔ اما عزادارو، کیٛاہ کوٚرُکھ امام حسینس؟ آ مویبو، کوٚرہس تیٖر، تیٖر بارانو ہٮ۪تھ شیٖر خار۔ کوٚرہس نہٕ کینٛہہ، جدٕ سُنٛد پاس، 30,000 کماندار تُلن کمانو۔ ییٚلہِ علی اصغرس، ییٚلہِ علی اصغرس سادُن تیٖر آو، بیٚیہِ دِمہٕ بُزرگن آلو، پتہٕ مالٮ۪ن آلو۔ ییٚلہِ علی اصغر کۄچھِ منٛز بابس شہیٖد گوٚو، مگر خٲمہٕ بَرٕ پٮ۪ٹھ کۄس ٲس وٕچھان؟ آ پتہٕ مالیو جناب کٔرِو، آ مویبو علی اصغر۔ موج لٔجیو علی اصغر۔ علی اصغر۔ احمر گوٚو علی اصغر۔ مالِنہِ رٲچھ، بیدٕ لٔجیا، ترٛیشہِ ہٹہِ پھۄترو علی اصغر۔ صلى الله عليك يا أبا عبد الله، صلى الله.